بعضہن امواتن اصلح سنمست اعظم محمد۔ عالمین تِہنٛز قبر کر پُر نور۔ آمین۔ تِہنٛدۍ روح کر مسرور۔ آمین۔ تِم کرُکھ ساکن فی اعلیٰ علیین۔ آمین۔ شفاعت محمد و آل محمد کر اسہِ سارنٕے تِمن سان نصیب۔ آمین۔ پروردگار بحق محمد و آل محمد یس یس شوق پروردگار سارنٕے مومنین مومناتن چھِ دلی تمنا آسان۔ أسۍ کر کرو امام حسین علیہ الصلوۃ والسلام سٕنٛدِس اتھ مرقدس سلام، تور گژھو تس زیارت کرنہِ۔ پروردگارا اسہِ سارنٕے کر سانٮ۪ن والدینن سان پروردگارا زیارت کربلا، زیارت اربعین نصیب۔ آمین۔ حج بیت اللہ کر نصیب۔ آمین۔ امام زمان عجل اللہ تعالیٰ فرجہ الشریف تھاون اسہِ نِش رٲضی تہٕ رضا۔ آمین۔ پروردگار بحق محمد و آل محمد امام زمانس کر اذن فرج عطا۔ آمین۔ پروردگار عالمین جناب زینب سلام اللہ سٕنٛدِ روضس یُس ظلم، سُہ ظلم ظٲلم کر نیست نابود۔ یا اللہ۔ پروردگار بحق محمد و آل محمد عالم اسلامُک ظلم ظٲلم کر نیست نابود۔ یا اللہ۔ پروردگار بحق محمد و آل محمد رہبر معظم باقی مراجع زمن کر صحت و سلامتی طول عمر عطا۔ آمین۔ پروردگار سون دعا کر مستجاب۔ آمین۔ یِمن نہٕ اولاد چھِ پروردگار اولاد صالح کرُکھ عطا۔ آمین۔ ربنا تقبل منا انك انت السميع العليم۔ ربنا تقبل دعا۔ ہدیہ کرو جناب مولا عباس علیہ الصلوۃ والسلام سٲری اکھ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ یا اللہ، کر تم فضلا کروا حمدٕچ بو کتاب، بو کتاب۔ اللهم صل على محمد وآل محمد۔ تُہۍ چھِو سٲری زانان، بہٕ چھُس اُستاد یَتھ گامَس منٛز، یِم زَن سٲری بُزرگ اُستاد چھِ یَتھ، بہٕ چھُس اَکھ مرثی ہٕنٛدِس فیٖلڈَس منٛز چھُس بہٕ أکِس تٔمِس شُرِس بَچہٕ سٕنٛدۍ پٲٹھۍ، شُرِس سٕنٛدِس بَچہٕ سٕنٛدۍ پٲٹھۍ، یُس نہٕ وُنہِ کھۄکھٕے تہِ چھِ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ اِنشاءاللہ بہٕ کَرٕ کوٗشِش حق ادٲیی کرنٕچ، اِنشاءاللہ۔ باقٕے چھِو تُہۍ بہتر زانان، رب العالمین کٔرِن سون سَمُن پَرُن منٛگُن قبوٗل۔ آمین۔ کر تم فضلا کروا حمدٕچ رس رس ؤنۍزیو سٲری بو کتاب، بو کتاب۔ اللهم صل على محمد وآل محمد۔ تھاو تم قبول تعلیمہ ہدیہ شکر ہم تعلیمہ تعلیم۔ اللهم صل على محمد وآل محمد۔ مدرسہ معرفت سواد، مدرسہ سپدم روشن، سپدم۔ وتھ سواد مدرسہ موٚٹھمُت سبق الست گوشن گژھم بیٚیہِ۔ نتہٕ مےٚ ہیوٗ نادان ثنا پرنس تاب أنِتھ کِتھ ہیٚکہِ؟ تاب، تاب، تاب۔ نتہٕ مےٚ ہیوٗ نادان ثنا پرنس أنِتھ کِتھ ہیٚکہِ تاب؟ آسٮ۪م نَے چون علیما ہدایت علی۔ بوٗزِتھ کٲمِل معنی بیانِ اوصاف، پین اندیشن پین مختصر زونُکھ مطول اندیشن اتہِ نہٕ کُنہِ۔ معبودا، افصح عربی، افصح۔ امہِ جایہِ لا احصی پرے، امہِ جایہِ لا چٲنۍ عظمت وٕچھِتھ خۄدایا، اتھ اکھ سحروی آفت۔ اَمہِ جایہِ۔ چھےٚ بے ادبی، چھےٚ بے بے زبان تقریر کرے ادبِ زبان۔ خدایا، چھےٚ بے ادبی، چھےٚ بے بے زبان تقریر کرے ادبِ زبان۔ کران چھِ مُدرِس تدریسا، جا بجا قدرت تدریسا۔ وُچھان لِوایہِ وول قمر اطفالِ کوکبن آیے سواد۔ توضیح کران۔ تلوی صنعت راتس تلوی سان۔ خدایا، سرگردان پھیرانو، سرگردان۔ کڑان تھکھ أکِس ساتس، کڑان تھکھ۔ واتنایو منتہی یا منتہیٰ، صحیفۂ امر منتہیٰ۔ ووتُکھ نہٕ اند عرفانُک ابتدا صفحۂ۔ اللهم صل على محمد وآل محمد۔ پروردگار عالمین سون سمُن، سون یہِ حمد پرُن کر قبول۔ آمین۔ پروردگار عالمین بحق محمد و آل محمد۔ پروردگار عالمین یِمو مصنفینو اسہِ تام یہِ کلام ووتمُت، یِم تتھ منٛز بزرگ حضرات سٲنۍ ذاکرین ٲسۍ، پروردگار عالمین حاضرین امواتن اشرافن سان، یُس یہِ مرحوم چھُ أمِس سان، پروردگار عالمین تِہنٛز قبر کٔرۍ پُر نوٗر۔ آمین۔ پروردگار عالمین بحق محمد و آل محمد۔ رسول خدا صلی اللہ علیہ وسلم چھُ وعدٕ دیُتمُت، یِم زن یِم محبین اہل البیت آسن، اہل البیت محب آسن، تِمن کرِ پگاہ حوض کوثرس پٮ۪ٹھ سیراب جناب رسول اللہ صلی اللہ علیہ وسلم، جناب امیر المومنین ابن ابی طالب علیہ السلام۔ یِم تتہِ نعمت آسن یِمن محبن خٲطرٕ، پروردگار عالمین تِمو منٛز کٔرۍ زِ اَسہِ بوٚڑ حصہٕ عطا۔ آمین۔ دعا کر مستجاب۔ آمین۔ أتی کرو امام سجاد علیہ الصلوۃ والسلام تمام بیمارن شفا یابی خٲطرٕ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ حمد چھِ یہِ گژھِ گۄڈٕ، چوٗنٛکہِ مےٚ ووٚن، مےٚ تہِ چھِ تجرُبہٕ اکھ نوٚو، بیٚیِس جایہِ گژھُن، بیٚیِس جایہِ مرثی پرُن۔ بہرحال، واریاہ چیٖز چھِ ہیٚچھان۔ لیکن یِمن جوانن دِمہٕ تذکر، یِمن آسہِ اَمِچ آگٲہی، تِمن دِمہٕ تذکر۔ اہل البیتن ہُنٛد فرمان چھِ، تفکر ساعة افضل من 70 سنة۔ أکِس لحظس تفکر کرُن، غور و فکر کرُن چھِ 70 ؤرین ہٕنٛدِ عبادت کھۄتہٕ افضل۔ اگر أکِس لحظس سنو أسۍ، مصنفینو یتھ دورس منٛز کلام لیوٚکھ، تمہِ دورٕچ حالات ٲس الگ۔ لیکن ییٚمہِ ساتہٕ أسۍ وٕچھو، ییٚمہِ مضموٗنٕچ کتھ کرو، یتھ زن زٕ ناو چھِ۔ اکھ ناو گوٚو صدری ناو، یُس زن کتابن منٛز لیکھنہٕ چھُنہٕ زیادٕ آمُت کِہیٖنۍ، یُس زن اکھ ذٲکِر ونان، مےٚ حظ بوٗز فلٲنۍ استادس نِش، تٔمۍ دوٚپ، مےٚ بوٗز ہُمِس استادس نِش، تٔمۍ بوٗز ہُمِس استادس نِش۔ یہِ گوٚو صدری اعتبار، دِل أکۍ بوٗز بیٚکِس نِش بوزنہٕ بوزنہٕ اعتبار، لیکن سُہ تہِ چھُنہٕ آسان غلط کِہیٖنۍ۔ بیٛاکھ گوٚو کِتٲبی ناو، کِتٲبی چھُ ناو اتھ مضموٗنس مضموٗنی کِتابٕے۔ تہٕ صدری ناو، یُتھ بوزنہٕ کِنۍ ناو چھُ آمُت اتھ تھاونہٕ، اتھ چھُ تیٚلہِ آمُت وننہٕ ناو مضموٗنی مدرس، یُس زن دۄیو مصنفو تحریر کوٚرمُت چھُ۔ اولین مضموٗن ونو أسۍ سُہ کٲشرِ مرثی ہُنٛد، ییٚمہِ ساتہٕ کٲشِر مرثی کَمہِ منٛز درٛایہِ، روانو وانو منٛز درٛایہِ تہٕ اکھ ہیئت، اکھ شکل بنے کٲشرِ مرثی، سُہ چھُ یِہوٚے مضموٗنی مدرس۔ اکھ صلوات۔ اللهم صل على محمد وآل۔ یِتھے پٲٹھۍ یِتھ پٲٹھۍ شٲعری آسان چھِ، نوحٕکۍ آیہِ بِلکُل روانن ہُنٛد اوس سلسلہٕ تَمہِ ساتہٕ۔ لیکن اولین مرثی چھُ سُہ، ییٚمۍ زن شکل، یتھ منٛز حمد آو، یتھ منٛز نعت آو، یتھ منٛز مدح آو، یتھ منٛز پتہٕ مصائب اہل البیت آے، اکھ ردم آو امہِ خٲطرٕ قرار کرنہٕ، اکھ مخصوٗص یہِ آو امہِ خٲطرٕ ہیئت، امِچ شکل آیہِ بناونہٕ، سُہ چھُ مضموٗن مدرس تہٕ مضموٗن کتاب تہِ یتھ ونان چھِ۔ مصنفن کوٚر آغاز خداوند کریم سٕنٛدِ حمدٕ سۭتۍ۔ یتھ مرثی ہٕنٛدِس فضیلتس منٛز ونہٕ بہٕ گۄڈٕ اکھ کتھ یہِ کہِ اسہِ اوس استاد اکھ، استادن أکۍ کوٚر مےٚ، یِم زن بیٚیِس فرقس سۭتۍ وابستہٕ ٲسۍ تھاوان، تِمو کوٚر مےٚ سوال، چوٗنٛکہِ مےٚ ووٚن أسۍ کرو تھوڑا تفکر اتھ پٮ۪ٹھ، بس أکِس چھِ امہِ پتہٕ کرٕ مختصر۔ بس یہِ مجلس منٛز پتہٕ کرو کتھ۔ أمۍ استادن ووٚن مےٚ، دوٚپُن، ہے، تُہۍ حظ چھِو مرثی ٲے ٲے تہٕ وٲے وٲے یُس کران چھِو، تُہۍ بٔدۍ بٔدۍ دِوان چھِو، اتھ منٛز حظ آو نہٕ مےٚ یہِ سمجھ کِہیٖنۍ، تُہۍ کیٛازِ چھِو صرف یُتُے یوتن، تُہۍ نہ حظ چھِو نہٕ حمد پران، خۄداے سٕنٛز تعریٖف چھِو نہٕ تُہۍ کران کِہیٖنۍ، نعت چھِو نہٕ تُہۍ بالکل پران کِہیٖنۍ، تُہۍ چھِو فقط علی ولی اللہ، علی ولی اللہ، علی ولی اللہ۔ دوٚپمَس بالکل۔ دوٚپمَس، چوٗنٛکہِ تُہۍ چھِو حقیٖقتاً علمہٕ کِس سمندرس منٛز چھِو تُہۍ، تُہۍ چھِو بے شک یونیورسٹی منٛز، لیکن چھِو انہِ گٔٹِس منٛز۔ اکھ انسان ییٚمِس نہٕ امہِ چیٖزُک علم آسہِ کِہیٖنۍ، اتہِ کیٛاہ چھُ؟ مثلاً أسۍ تھاوو یتھ کُٹھِس منٛز ہوٚس، پتہٕ ژانوون انہِ گٔٹۍ یورٕ نفر کر۔ تٔمۍ کٔر اکھ نفرا، یہِ اوس سُہ کوٚرمُت ایکسپیرمنٹ تتھ منٛز، ہوٚس ییٚلہِ ژوٗنُکھ تتھ منٛز انہِ گٔٹِس منٛز، أکِس دوٚپُکھ، "کر ژٕ تھپھ؟" تٔمِس آیہِ کنس تھپھ، دوٚپُن، "یہِ چھُ باسان پردٕ مےٚ۔" بیٚکِس آیہِ زنٛگہِ تھپھ، دوٚپُن، "یہِ چھُ باسان مےٚ بٔڑ لب چھِ اتہِ۔" بیٚکِس آیہِ الگ الگ چیٖزن آیہِ تھپھ، ساروی ووٚن الگ الگ، پھرٛس چھِ اتہِ، تٔمِس آیہِ تتھ ہٮ۪نٛگس تھپھ۔ تٔمۍ سٕنٛز۔ تہٕ انہِ گٔٹِس عالمس منٛز کانٛہہ چیٖز فتوا دیُن، یہِ چھُنہٕ صحیح کِہیٖنۍ۔ دوٚپمَس، "گۄڈٕ پر ژٕ، ژٕ سر سُہ۔" پتہٕ ییٚمہِ ساتہٕ مےٚ تٔمِس، تَمہِ ساتہٕ اوس مےٚ تازٕ تازٕ یِہوٚے مضموٗنہِ اَمیُک کِتابہِ ہُنٛد حمد یاد کوٚرمُت۔ أکسٕے تھکس منٛز پوٚر مےٚ تٔمِس یہِ حمد برونٛہہ کَنہِ۔ پتہٕ چھُم دَپان، "ژٕ پَر وۄنۍ دوٚیمہِ لٹہِ، مےٚ وَن یہِ وضاحت، اَتھ منٛز کیٛاہ دٔلیٖل چھِ؟" دوٚپمَس، "وٕچھ، یہِ چھِ حمد، بہٕ کَرٕ وضاحت۔" اَمے حمدٕچ وضاحت۔ پتہٕ ییٚلہِ نعت پوٚر مےٚ تٔمِس برونٛہہ کَنہِ، بے شک اگر کٲشرِ مرثین منٛز سَنو تہٕ سَزو، تیٚلہِ چھِ کٲشرِ زبٲنۍ منٛز قرآن۔ واللہ چھِ تِمے الفاظ یِم تٔمۍ ؤنۍ، کیونکہ تٔمِس چھِ بیٚیِس سۭتۍ، ییٚمہِ ساتہٕ بیٚیِس نِش چھِنہ بوزان اَمہِ چیٖزٕچ تعریٖف، اَسہِ چھِ پانہٕ پَے یَتھ منٛز کیٛاہ چھُ۔ لیکن أمۍ دوٚپ، بالکل چھِ اَتھ منٛز کٲشُر قرآن، یَتھ منٛز کٲشرِ زبٲنۍ منٛز مرثی چھِ کٲشُر قرآن۔ مُصنِفن چھُ برابر اَمے چیٖزُک تذکرٕ کوٚرمُت۔ أمۍ چھُ یِتھ پٲٹھۍ مجلس اکھ مولوی پران چھِ، مولوی صٲب چھِ آیت پران، تَمہِ پتہٕ کران تَتھ توضیح، پتہٕ کانٛہہ حدیث اَنان، بالکل چھِ أمۍ یِہوٚے طریٖقہٕ تھوٚومُت۔ مگر خداوند کریم سٕنٛدِس بارگاہس منٛز یُتھ کِتھ پٲٹھۍ چھُ عجز و انکسٲری، ییٚلہِ امیر المومنین علی ابن ابی طالب علیہ السلام سُنٛد دعائے کمیل تہِ پران چھِ، تَتھ منٛز چھِ أکِس جایہِ فرمان مولا امیر المومنین علی ابن ابی طالب علیہ السلام، "انا عبد ذلیل ضعیف۔" اے پروردگار، بہٕ چھُس چون حقیٖر، ذلیٖل، پستہٕ تریٖن بنٛدٕ۔ مُصنِف تہِ یِہوٚے رٔوِش اختیار کٔرِتھ فرماوان، خۄدایہِ، ہے بہٕ کھُلاوٕ یہِ کِتاب، یہِ کِتاب چھِ مےٚ کھُلاوٕنۍ، کیٛازِ کِتاب تھاوو نہٕ بنٛدٕے یٲژ کِہیٖنۍ، یہِ کھُلاوو۔ یُتھُے بہٕ یہِ کِتاب کھُلاوٕ ہا، کر تم فضلا کروا۔ حمدٕچ بہٕ کِتاب، مےٚ چھِ یہِ کِتاب کھُلاوٕنۍ، مگر اَمہِ کِتابہِ ہُنٛد گۄڈٕنیُکُے باب کیٛاہ تھوٚو مےٚ؟ حمد چون خۄداے۔ حمدٕچ کِتاب ہٮ۪مہٕ ہا بہٕ کھُلاوٕنۍ۔ یُتھُے بہٕ یہِ کِتاب کھُلاوان چھُس، اَتھ کِتابہِ کیٛاہ وٕچھ مےٚ؟ اَتھ کِتابہِ چھِ مےٚ وَن چون فضل ضوٚرَتھ، عدل نہٕ کینٛہہ۔ اگر خۄداوند کریٖم پننِس عدلس کٲم ہیٚیہِ، تیٚلہِ بچہِ نہٕ کٕہٕنۍ۔ رب عاملنا، سُہ دُعا گژھِ زیادٕ پَہَن، رب عاملنا بفضلک ولا تعاملنا۔ خۄدایا، اگر میانٮ۪ن عملن وٕچھِتھ ژٕ عدلس پننِس کٲم ہٮ۪کھ، بہٕ نا بچہٕ نہٕ تیٚلہِ کِہیٖنۍ۔ اگر ژےٚ مےٚ سۭتۍ کیٛاہ کرُن چھی، اکھ معاملہٕ طے کرُن چھی، تیٚلہِ روٗزِ ہمیشہِ مےٚ خٲطرٕ فضل پنُن کران، فضل پنُن کران، فضل پنُن کران۔ فضلس تہٕ حمدس، چونکہ فضل چھُ الگ، یہِ چھِ کرم چھِ، فضل و کرم چھِ الگ، تہٕ بیٚیہِ طرفہٕ خۄداوند کریٖم سُنٛد عدل، تیٚلہِ بچہِ نہٕ کٕہٕنۍ، تیٚلہِ بچہِ نہٕ روزِ محشر کٕہٕنۍ، اگر نہٕ فضلس ہیٚیہِ کٕہٕنۍ رب العالمین۔ کر تم فضلا کروا حمدٕچ بہٕ کِتاب، تھاو تم قبوٗل ہدیے شُکر ہٮ۪مہٕ تعلیٖما۔ خۄدایہِ، ییٚلہِ ژٕ مےٚ فضل کرکھ، تیٚلہِ ہٮ۪کہٕ بہٕ یہِ کِتاب یَلہٕ ترٛٲیِتھ۔ ییٖتۍ کال نہٕ ژٕ مےٚ فضل کرکھ کِہیٖنۍ، یہِ ہٮ۪کہٕ نہٕ بہٕ یہِ حمدٕچ کِتاب، بہٕ ہٮ۪کہٕ نہٕ چٲنۍ تعریٖف کٔرتھٕے کِہیٖنۍ۔ کیٛازِ؟ خۄدایہِ، بہٕ کرٕ ہا چٲنۍ تعریٖف، تَتھ گژھٮ۪م زبان آسٕنۍ پنٕنۍ، مگر یہِ زبان، ییٚمہِ سۭتۍ بہٕ یہِ تعریٖف چٲنۍ کران چھُس، یہِ تہِ چھےٚ ژےٚ مےٚ عطا کٔرمٕژ۔ خۄداوند کریٖم عطا۔ بہٕ کیٛاہ کرٕ وۄنۍ؟ تھاو تم قبوٗل ہدیے شُکر ہٮ۪مہٕ تعلیٖما خۄداے۔ مگر قرآن مجیدٕچ آیت ترٛاوو اتہِ نظر، لئن شکرتم، سورہ ابراہیمٕچ آیت، لئن شکرتم لازیدنکم۔ رب العالمین چھِ فرماوان، ژٕ کر زیادٕ زیادٕ شُکر، بہٕ کرے زیادٕ کھۄتہٕ زیادٕ عطا۔ اگر ژےٚ کُنہِ نعمت میلنہٕ پتہٕ کفرانِ نعمت کوٚرُتھ، ژےٚ مۄنٛگُتھ، خۄداوند کریٖمن سوٗز نہٕ یہِ نعمت، کٲنٛسہِ چھِ گٲڑۍ، کٲنٛسہِ چھِ بدل کانٛہہ چیٖز، صحت چھِ بٔڑ بار نعمت۔ اگر ژےٚ یہِ صحت میلنہٕ پتہٕ، نعمت میلنہٕ پتہٕ اَمیُک شُکر کوٚرُتھ نہٕ خۄداوند کریٖمس نِش ادا کِہیٖنۍ، رب العالمین چھِ اَمِچ نعمژٕ نِش أمِس کیٛاہ کران؟ محروٗم کران، دوٗر کران۔ کروا حمدٕچ بہٕ کِتاب، تھاو تم قبوٗل ہدیے شُکر ہٮ۪مہٕ تعلیٖما۔ مدرسۂ معرفت سواد، بس یتھ دِمہٕ یِمن جوانن تھوڑا ذہن۔ مدرسۂ معرفت سواد۔ أسۍ ٲسۍ یور یتھ دُنیاہس منٛز یِنہٕ برونٛٹھ أکِس سکوٗلس منٛز، أکِس مدرسس منٛز پران۔ سۄ آسیو تۄہہِ ساروی آیت پٔرمٕژ، بہٕ دِمہٕ ذرا تذکر۔ سُہ چھِ سورہ اعرافٕچ آیت نمبر 172۔ الست بربکم۔ ییٚمہِ ساتہٕ اَسہِ رب العالمیٖنن سانٮ۪ن روحن جمع کٔرِتھ تَتہِ اقرار ہیوٚت، کیٛاہ ہیوٚتُکھ اقرار؟ الست بربکم، کیٛاہ بہٕ چھُس نا تُہُنٛد خۄداے؟ ساروٕے روحو کوٚر تَتہِ آنکار، دوٚپُس، خۄدایا، قالوا بلیٰ۔ مدرسس منٛز پوٚر اَسہِ سبق، تَتہِ ٲسٕکھ سٕتٕر دِژمٕژ کِتابہِ، مگر تَتہِ کیٛاہ اوس اَسہِ کوٚرمُت؟ تَتھ سبقس اوس اَسہِ یَتھ دُنیاہَس منٛز بیٚیہِ تعلیٖم کَرٕنۍ۔ تَتھ کُس کَرِ ہا تعلیٖم؟ تَتھ کَرِ ہا نبی تعلیٖم، تَتھ کَرِ ہا، کیٛازِ کِتاب ہٮ۪کو نہٕ پانَے پٔرِتھ کِہیٖنۍ، أکِس مےٚ ہی سٹوٗڈنٹس، کانٛہہ بیٚیِس سٹوٗڈنٹس دِمو کِتاب 10، 15، طٲلبہِ علمس تھاوو کِتاب گرِ، أمِس کیٛاہ چھُ پٮ۪وان سکوٗل گژھُن؟ پتہٕ اُستادس نِش، گوٚبرا، ژٕ گوٚکھا اُستادس نِش؟ اُستادس نِش گژھ، ادا ہٮ۪ککھ اَمہِ کِتابہِ نِش صحیح استفادٕ، فٲیدٕ تُلِتھ۔ خۄداے، یُس مےٚ ژےٚ حمد پرنایتھ کتہِ، یُس ژےٚ مےٚ کتہِ درس پرنایتھ، یُس ژےٚ بہٕ ہیٚچھنایتھس کتہِ، الست، روزِ الستوس منٛز، ییٚلہِ مےٚ آنکار اوس چانٮ۪ن سارنٕے چیٖزن کوٚرمُت۔ امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، دپان، أمۍ نہ کوٚر نہٕ تتہِ خۄداے سٕنٛدِس آسنسٕے یوتن آنکار کینٛہہ، خۄداے ژٕ چھُکھ، ژٕ چھُکھ، دپان، یہِ کرنووُکھ واریاہن چیٖزن آنکار، تِمو منٛز آنکار رسول چھا یہِ؟ بالکل۔ خاتم النبیین چھا یہِ؟ بالکل۔ دپان رسول، امام جعفر صادق علیہ الصلوۃ والسلام چھِ، امام باقر علیہ الصلوۃ والسلامس کوٚرُکھ سوال، دوٚپہس، ہے، امیر المومنین بنیو ہُتہِ، امیر المومنین بنیو ہُتہِ، امیر المومنین بنیو ہُتہِ، امیر المومنین بنیو ہُتہِ۔ کیٛاہ أسۍ ہٮ۪کوا یہِ امیر المومنین لقب بیٚیِس امامس سۭتۍ مخصوٗص کٔرِتھ؟ دوٚپمَس، نہ، کتھ نہٕ۔ کیٛازِ؟ دوٚپنس، یہِ امیر المومنین لقب پیوٚو امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامس کتہِ؟ الستوس منٛز، ییٚلہِ تۄہہِ ساروٕے ووٚننو خۄداوند کریٖمن، کیٛاہ بہٕ چھُس نا تُہُنٛد خۄدا، کیٛاہ یہِ چھُنا تُہُنٛد رسول، کیٛاہ یہِ چھُنا تُہُنٛد امیر المومنین علی ابن ابی طالب؟ اللهم صل على محمد وآل محمد۔ الستُک سبق آے أسۍ تتہِ پٔرِتھ، مگر یور کیٛاہ ووٚن أمۍ؟ موٚٹھمُت سبق، الست گژھن بیٚیہِ گوشہِ۔ خۄدا، ییٚلہِ بہٕ چون حمد لاگہٕ پرُن، یتھ مجلس منٛز بیوٗٹھُس، یِمن مجالسن منٛز بیوٗٹھُس، یہِ حمد پیٚیہِ مےٚ درس بیٚیہِ یاد، یُس مےٚ مٔشتٕے اوس سبق گوٚمُت، سُہ پیٚیہِ مےٚ بیٚیہِ یاد۔ موٚٹھمُت سبق، الست گژھن بیٚیہِ گوشن۔ نتہٕ مےٚ ہیوٗ نادان ثنا پرنس أنِتھ کِتھ ہیٚکہِ تاب۔ خۄداے، بہٕ ہیوٗ پست تریٖن تہٕ حقیٖر تریٖن انسان کیٛاہ کرِ چٲنۍ حمد؟ نتہٕ مےٚ ہیوٗ نادان ثنا پرنس أنِتھ کِتھ ہیٚکہِ تاب، بوٗزِتھ کٲمِل معنی بیانِ اوصاف پین اندیشن۔ ییٚتہِ خۄداوندِ کریٖمن چٲنۍ حمد کران کران بٔڑۍ بٔڑۍ کامل، یِم زن اوصافِ کامل ٲسۍ، جناب رسول اللہ صلی اللہ علیہ وسلم، جناب امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، یِم اتھ جایہِ چٲنۍ حمد کرنٕچ جایہِ ونان، ما عبدناک حق عبادتک۔ رب العالمین، کٲنٛسہِ نبیَس کوٚرُن نہٕ تور اعلان کینٛہہ، یا مےٚ کوٚرُے ژےٚ یا تہِ وۄنۍ کر سا ذرا عبادت، وۄنۍ کر سا عبادت کم، نٮ۪صٕف رٲژ کھۄتہٕ کم کر، یا تھوڑا آس عبادتس منٛز کم کران۔ کٲنٛسہِ آدمس پٮ۪ٹھ خاتمس برونٛہہ برونٛہہ یِم تہِ پیغمبر آے، تِمن کوٚرُن نہٕ کٲنٛسہِ خطاب، مگر حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم کیٛاہ خطابہ کوٚرُن؟ دوٚپنس، یا ایھا المزمل قم اللیل الا قلیلا، یا وۄنۍ آستا ذرا آرام کرا، پایہِ مبارکن ہا چھِ ورم کھسان۔ سون ٹوٹھ نبی صلی اللہ علیہ وسلم کیٛاہ فرمایہِ اور، ما عبدناک حق عبادتک۔ خۄداے، میانہِ اتھنٕے آیہِ نہٕ سۄ عبادتھٕے یتھ عبادتس ژٕ لایق چھُکھ۔ یِم حمد مےٚ پرٕنۍ ٲسۍ چانہِ ذاتہٕ خٲطرٕ، میانہِ اتھٕ آیی نہٕ۔ خۄدا صٲب ونان، یا آرام کر۔ یورٕ رسول خدا صلی اللہ علیہ وآلہ وسلم فرماو، خۄداے، میانہِ اتھٕ آیی نہٕ سۄ عبادتھٕے یتھ، میانہِ اتھٕ آیہِ نہٕ سُہ ما عرفناک حق معرفتک۔ خۄداے، مےٚ نے پہچونکُے نہٕ ژٕ تِتھ پٲٹھۍ یُتھ مےٚ حق اصلی اوس ژٕ پہچانُک۔ پتہٕ ٲسۍ ژٕے بہٕ مومین، پتہٕ زٕ رکعت نماز پٔرِتھ تیُتھ دعویٰ کران، بہٕ چھُس خبر کُس اہل اللہ، زٕ رکعت پٔرِتھ اہل اللہ۔ اتھ دربارس منٛز یُس یوٗتاہ نرمی، عجز گٔری ترٛایہِ، پنُن پان پس ترٛایہِ، تٔمِس چھُ خداوند کریم کیٛاہ دِوان؟ تھزر۔ نتہٕ مےٚ ہیوٗ نادان ثنا پرنس أنِتھ کِتھ ہیٚکہِ تاب، بوٗزِتھ کٲمِل معنی بیان اوصاف پین اندیشن، مختصر زوٗنُکھ مطول۔ یِم یتھ منٛز طٲلب علم آسان، یِمن خٲطرٕ کرٕ بہٕ تذکرٕ۔ بُزرگن چھِ اَمہِ چیٖزٕچ پتہ۔ جوان بیدار گژھُن گوٚو اکھ ملت بیدار گژھُن۔ ییٚلہِ أسۍ کِتاب لیکھان چھِ، اَتھ چھِ منٛزباگ أسۍ دِوان بِبلیوگرٛافی، یا آسہِ یِمن بُزرگن پتہ، بِبلیوگرٛافی چھِ أسۍ لاسٹس حوالہٕ دِوان، ییٚمہِ کِتاب لیکھنس منٛز کۄس کۄس کِتاب پیٚیہِ مےٚ لۄکٕٹۍ لۄکٕٹۍ کِتاب ضوٚرتھ۔ مُصنفن چھُ برابر یِہوٚے چیٖز کوٚرمُت ییٚتٮ۪تھ۔ مختصر زوٗنُکھ مطول، یہِ معنی اگر ظٲہری معنی وٕچھُکھ، اے تِم یِم چٲنۍ صفت بیان کرنہِ آیہِ، چٲنۍ حمد بیان کرنہِ آیہِ، ییٖتۍ حمد کٔرِتھ، ییٖژ عبادت کٔرِتھ ووٚنُکھ، خۄدایا، یہِ زٲنِکھ مختصر یہِ عمل، مطول، پنٕنۍ بٔڑ عمل زٲنِکھ لۄکٕٹ۔ اتہِ نہٕ کُنہِ اَنٛد ڈیٖش، اتہِ باسیوکھ نہٕ اَنٛدٕے کُنہِ خۄدا سٕنٛدِس دٔریاوس حمدس منٛز، اتہِ باسیوکھ نہٕ کِہیٖنۍ۔ لیکن أتی ووٚنُن، یُس یہِ مختصر چھُ، یہِ چھُ کِتابہِ أکِس تہِ موٗجوٗد۔ المختصر النافع فی فقہ الامامیہ، کِتابہِ موٗجوٗد۔ محقق حلی سٕنٛز تفسیٖر۔ ہورٕ دوٚپُن، میون یہِ جوان گژھِ کَمہِ نِش تہِ آگاہ گژھُن؟ کِتابن ہُنٛد ناو تہِ دوٚپ مےٚ، یہِ پٔرۍ زِ، یہِ چھے تفسیٖرس مُتعلق، یہِ چھے فقہس مُتعلق، علمِ اصوٗل، یہِ علمِ فقہ یُس زن چھُ تتھ مُتعلق چھے۔ أتی ووٚن مختصر، المختصر فی بیان، یُس علمِ بیان، علمِ معانیَس متعلق کِتاب بیٛاکھ چھِ لیٖچھمٕژ سعد الدین تفتزانی، یہِ تہِ پَر۔ سۭتی دیُت نَے مِصرَس منٛز ہُہ حوالہٕ تہِ، لیکن ییٚلہِ ژٕ اَتھ زیادٕ پَہمَتھ کھُلاوَکھ، اَتہِ چھِ میلان اَمہِ مِصرٕ منٛز تیوٗتاہ دٔریاو سرٛوٚن، اَتہِ چھِ نٮ۪برٕ نیران۔ خۄداے چٲنۍ حمد وننہٕ کِس اعتبارس منٛز اگر مےٚ ساروی کھۄتہٕ بوٚڑ بار حمد ونن وول ژھانڈُن چھُ، تیٚلہِ چھُ جناب رسول اللہ صلی اللہ علیہ وسلمس نِش گژھُن۔ لیکن رسول خدا صلی اللہ علیہ وسلم کیٛاہ ونان از ژےٚ؟ افصح عربی، امہِ جایہِ لا اوصی پرے، تٔمۍ تہِ ووٚن لا اوصی ثناء علی۔ حضور کائنات صلی اللہ علیہ وسلم ووٚن، خۄداے، بہٕ ہٮ۪کہٕ نہٕ چٲنۍ حساب، مےٚ چھِنہٕ چانٮ۪ن ثناہن، یِم زن چٲنۍ حمد چھِ، اتھ چھِنہٕ حساب، بہٕ کۭتیاہ اَمہِ چٲنۍ حمد بجا۔ ادٕ مےٚ گوٚو بے زبان تقریر کرِ۔ خۄداے، ییٚتہِ رسول خدا صلی اللہ علیہ وآلہ وسلم ونہِ، خۄداے، مےٚ ہیٚکہِ نہٕ چٲنۍ حمد بجا کٔرِتھ کِہیٖنۍ، ییٖژاہ حمد، ییٖژاہ حمد و تعریف کٔرِتھ، بہٕ کیٛاہ کرٕ تتہِ؟ افصح عربی، امہِ جایہِ لا اوصی پرے چھِ بے ادبی، مےٚ ہیوٗ بے زبان تقریر کرے، بہٕ کیٛاہ کرٕ اتھ زیادٕ؟ عجز و انکسٲری، پنُن پان پست کٔرِتھ۔ وۄنۍ دیُتُن بیٛاکھ مثالا اَتھ کِتابہِ۔ خۄداے، وۄنۍ دوٚپُن بیٛاکھ کِتاب کۄس چھِ؟ بیٛاکھ کِتاب چھِ یہِ سورُے دُنیا۔ یِتھ پٲٹھۍ قرآن مجیدن احادیثن منٛز تہِ آمُت، یہِ دُنیا پَر ژٕ، یہِ دُنیا پَر، خۄداوند کریٖمس گژھ نزدیٖک۔ ییٚلہِ ژٕ کانٛہہ چیٖز وٕچھکھ، خۄداوند کریٖم سُنٛد کانٛہہ چیٖز وٕچھکھ، سیروا فی الارض فانظر، قرآن مجید چھِ وَنان، ژٕ کر چکر زٔمیٖنس پٮ۪ٹھ تہٕ پتہٕ پَر، یہِ پہاڑ وٕچھن، ژےٚ گژھی خۄداوند کریٖم سٕنٛز خۄدٲیی یاد پٮ۪نۍ۔ ژٕ گوٚژھکھ تَتہِ تہِ پَرُن الحمدللہ رب العالمین۔ خۄداوند کریٖم سُنٛد ہر اکھ چیٖز وٕچھ، پتہٕ پیٚیی ژےٚ خۄداوند کریٖم یاد۔ مگر خۄداے، ییٚلہِ بہٕ چٲنِس یتھ حمدٕ کِس یتھ منٛز آوُس، دُنیاہس منٛز آوُس، اتہِ کیٛاہ وٕچھ مےٚ؟ کران چٲنۍ مدرس جا بجا قدرت تدریسا۔ خۄداے، ژےٚ چھِ یتھ دُنیاہس منٛز جایہِ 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 اُستاد تھٲومٕتۍ لٲگِتھ۔ یِمو اُستادو منٛز پیٚیہِ مےٚ أکِس اُستادس کُن نظر۔ سُہ اُستاد وٕچھی مےٚ آفتاب۔ ساینسن کوٚر آز پرٛوٗف۔ ساینس چھِ ونان، دپان، دۄہس چھِ یِم آفتاب پٮ۪ٹھٕ یِم تارک، یہِ زوٗن چارج گژھان، دوٚیمٮ۪ن الفاظن ونو، یِم چھِ امہِ پٮ۪ٹھ یہِ لایٹ اخذ کران، یہِ گاش امہِ پٮ۪ٹھ رٹان۔ پتہٕ یُتھُے ژھایہِ آفتاب راتس گژھان چھِ، یِم چھِ یِہوٚے کیٛاہ کران؟ واپس یہِ لایٹ واپس ترٛاوان۔ دپان، یہِ چھُنہٕ أمۍ یِتھ پٲٹھۍ ووٚنمُت کینٛہہ، مصنف دپان، نہ، کران چٲنۍ مدرس جا بجا قدرت تدریسا۔ خۄداے، یہِ آفتاب تہِ چھِ چٲنۍ قدرت پرناوان۔ کِتھ پٲٹھۍ؟ یہِ چھِ دۄہس یِمن یہِ گاش، یِمن تارکن دِوان، لۄکٹٮ۪ن لۄکٹٮ۪ن کوکبن، کوکب چھِ ونان تارکس، اتھ تارکس دِوان، یہِ تارک چھِ شامس بوزناوان۔ رہنمٲیی کۄس چھےٚ کران؟ یہِ زوٗن چھےٚ رہنمٲیی کران۔ اکھ صلوات حض۔ کران چٲنۍ مدرس جا بجا قدرت تدریسا، وٕچھان لواء القمر اطفال کوکبن سوادا۔ یِمن تہِ ہیٚچھناوان یہِ زوٗن راتس بوزان۔ یہِ چھُ یہِ سلسلہٕ، آفتاب نیران، زوٗن یِوان، تارک یِوان، یہِ سلسلہٕ۔ اتہِ کیٛاہ چھِ توضیح کران و تلوی صنعت راتس۔ ہُہ چھُنہ دۄہس پران، دۄہس أمۍ پوٚرمُت، راتس یہِ واپس بوزناوان۔ تلوی صنعت راتس سرگردان پھیرانو، کڑان نہٕ تھکھ أکِس ساتس۔ تۄہہِ چھُو وٕچھمُت کُنہِ دۄہ آفتاب گوٚو بنٛدٕے تہٕ تارک درٛاے نہٕ کِہیٖنۍ؟ نہ، یہِ چھُ سلسلہٕ جٲری۔ یِتھَے پٲٹھۍ اگر أکِس اِنسانَس، یَتھ چھِ تذکر دِوان یِمَن جوانَن، اگر ژےٚ کانٛہہ چیٖز حٲصِل کَرُن چھی، کُنہِ علمَس پَتہٕ لوٚگُکھ، یہِ چھُنہٕ 2 دۄہَن، 3 دۄہَن، 4 دۄہَن پوٚر تہٕ بَس ترٛٲو نیٚنٛدٕر، بَس بہٕ گژھٕ نہٕ بیدار، بَس پوٚر مےٚ سٮ۪ٹھاہ، نہ۔ ییٖتِس کالَس نہٕ ژٕ اَمہِ علمہٕ ذٔریعہٕ خۄداوندِ کریٖم سُنٛد قُرب حٲصِل کَرَکھ، تیٖتِس کالَس مہٕ ہَٹ اَمہِ علمہٕ نِش۔ کران چٲنۍ مدرس جا بجا قدرت تدریسا، توضیح کران و تلوی صنعت راتس، سرگردان پھیران و کڑان تھکھ أکِس ساتس۔ واتنایو منتہیو صحیفہ امر منتہا، ووتُکھ نہٕ اند عرفانُک صفحہ ابتدا۔ ییٖژ محنت کٔرِتھ 60 ؤرین، 70 ؤرین خۄداوندِ کریٖم سُنٛد حمد کٔرِتھ، دپان ییٚلہِ یِمو ترٛٲو نظر، اَسہِ کوٗتاہ خۄداوندِ کریٖم سُنٛد حمد بجا کوٚرمُت، یِمن آو نظر اَتھِ خۄداوندِ کریٖم پہچاننہٕ کِس صوٗرتس منٛز۔ اَمہِ کِتابہِ منٛز پوٚر اَسہِ پوٗرٕ زندگی، 60 ؤرین، 70 ؤرین ہٕنٛز زندگی، اکھ ورق، اکھ صفحہٕ پوٚر أمۍ، اکھ صلوات۔ خۄداوندِ کریٖم کٔرِنۍ اَسہِ بحقِ محمد و آلِ محمد، بحقِ قرآن تہٕ اہلِ بیت، سارنٕے کٔرِنۍ اَسہِ خۄداوندِ کریٖم سٕنٛدِ حمد، نماز، روزٕ، اطاعت خۄداوند کریٖم بجا اننُک توفیق۔ آمین۔ یِم جوان گمراہ گٔمٕتۍ چھِ، اصلہِ وتہِ نِش دوٗر گٔمٕتۍ چھِ، بے شک گمراہ ہٮ۪کو تہِ نہٕ ؤنِتھ کِہیٖنۍ، کیازِ تِم چھِ قریب تتھ وتہِ، لیکن ذرا نمازِ منٛز چھُ کُنہِ ساتہٕ تعجیل، یہِ ژیر گژھان، ذرا کُنہِ منٛز چھُکھ ژیر گژھان، تَمہِ ذٔریعہٕ چھِنہٕ ہٮ۪کان تِم خۄداوندِ کریٖم سُنٛد قرب حٲصِل کٔرِتھ کِہیٖنۍ۔ دُنیہٕکۍ سٲری کاربار چھِکھ اَمہِ سۭتۍ رُکیمٕتۍ۔ خۄدایا بحقِ محمد و آلِ محمد، بحقِ علی اکبر علیہ الصلوۃ والسلام سٕنٛدِ سُہ وقتِ سحرٕچ ٲخری اذان، ییٚمہِ اذان سۭتۍ ملک بیدار ٲسۍ گژھان۔ خداے، حضرت زہرا سلام اللہ سٕنٛدِ عظمت اَمہِ وسیلہٕ تشریف۔ پروردگار عالمیا، یِم جوان تہِ اَمہِ صراط المستقیم نِش دوٗر گٔمٕتۍ چھِ، پروردگار عالمیا، یژھان پروردگار عالمیا سارنٕے کَرُکھ صراط المستقیمس پٮ۪ٹھ پکُن توفیق عطا۔ آمین۔ سون دعا کر مستجاب۔ آمین۔ امام زمان سٕنٛدٮ۪ن قریب سے قریب تر ساتھین منٛز کر اَسہِ شمار۔ آمین۔ صلوات۔ اللهم صل على محمد وآل محمد۔ ؤنِوُن اصل دیٖن فصل منقبت، بابِ علم خطاب، فصل الخطاب۔ پٔرِتھ بسم اللہ الرحمن الرحیم۔ اللهم صل على محمد وآل محمد۔ وۄنۍ چھُس ہیوٚن بزبان ولایت امیر المؤمنین علی ابن ابی طالب علیہ السلام ہُنٛد تذکر۔ سُہ قۭمتی گوہر سانیو دہانو منٛز یُس جٲری گژھِ، امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛز تعریف، تٔمۍ سُنٛد ناو، تٔمۍ سُنٛد کلام، تٔمۍ سُنٛد علی علی علیہ السلام سُنٛد صدا گژھُن سانیو زبانو۔ دوٚپُن، اَمہِ خٲطرٕ چھُم ضروٗری پَرُن بسم اللہ الرحمن الرحیم۔ اللهم صل على محمد وآل محمد۔ کران وصاف کُلٮ۪ن کلام، ورق برگن تہٕ پوشن، ورق برگن تہٕ تِہنٛدِس تحریر وصفس پوشن نٲزِو۔ تس قرآنِ ناطقس خیر الورا رحل دوش خیر۔ تِہنٛدِ ممبرٕچ کُرسی عرش اعلیٰ پایۂ ادنیٰ۔ کون مناقب مرتضوی پرانو، کون مناقب مرتضوی۔ صلواتس تُلو گراز۔ محبوب، کون مناقب مرتضوی پرانو، کون مناقب مرتضوی۔ کتھ کران اکھ أکِس سبق۔ درجاتس وٲتِو۔ خداے، مےٚ ہیوٚتُے وۄنۍ اَمہِ کِتابہِ ہُنٛد دوٚیِم باب یَلہٕ ترٛاوُن، ترٛیٚیِم باب یَلہٕ ترٛاوُن، چوٗنٛکہِ مےٚ کوٚر اکھ سِکِپ، سُہ پوٚر نہٕ مےٚ کِہیٖنۍ نہٕ، نعتُک باب۔ خداے، مےٚ ہیوٚتُے وۄنۍ ترٛیٚیِم باب یَلہٕ ترٛاوُن، سُہ کیٛاہ چھُے؟ امیر المومنین سٕنٛدِ مدح۔ مگر خداے، یہِ کِتاب، یہِ باب یَلہٕ ترٛاونہٕ خٲطرٕ چھُ مےٚ وۄنۍ ضروٗری پَرُن بسم اللہ الرحمن الرحیم۔ کیٛازِ؟ کیٛازِ ہٮ۪مہٕ بہٕ اَمہِ زبٲنۍ بسم اللہ الرحمن الرحیم؟ سُہ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، ییٚمِس متعلق أتھۍ کِتابہِ منٛز چھُ ووٚنمُت، کاشف ترمذی سٕنٛز کِتاب مناقب مرتضوی، اہل سنت والجماعتٕکۍ أکۍ بٲے لیٖچھمٕژ یہِ کِتاب کاشف ترمذیَن، مناقب مرتضوی، امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛدۍ فضٲیِل چھِن اَتھ منٛز لیٖکھمٕتۍ۔ گۄڈٕنِکسٕے بابس منٛز چھِ یہِ فرماوان علی علیہ الصلوۃ والسلام قرآن مجیدس منٛز۔ امیر المومنین سُنٛد تذکر قرآن مجیدس منٛز۔ بہٕ کرٕ أمِس جوانس عرض، بہٕ ونہٕ ہا أمِس، امیر المومنین ہا چھِ اہل سنت والجماعت بایو ہوومُت ژےٚ قرآن مجیدس منٛز۔ لیکن ییٚلہِ ژٕ پننہِ گرِ آز نٮ۪بر نیران چھُکھ، کالجس منٛز بدل جایہِ واتان چھُکھ، تتہِ چھِ ژےٚ سوال کران، امیر المومنین کُس امیر المومنین؟ علی ابن ابی طالب علیہ السلام ہا؟ وَلہ مےٚ دِن قرآن ذریعہٕ ثٲبت کٔرِتھ۔ تتہِ چھُ میون جوان کلہٕ ژھٕنان بۄن کُن، پتہٕ ونان پننِس پانس، بہٕ چھُس شیعہ امیر المومنین سُنٛد۔ أتھۍ کِتابہِ ہٕنٛدِس گۄڈٕنِکِس بابس منٛز، أسۍ چھِ أمِس مرحوٗم سٕنٛدِس یادس منٛز جمع گٔمٕتۍ، اگر أمۍ سٕنٛدِس یادس منٛز ییٚتٮ۪تھ جمع گژھنہٕ پتہٕ کٲنٛسہِ جوانس تھوڑا فخر سان کلہٕ تُلنُک موقعہٕ میوٗل نا، واللہ العظیم، أمۍ سٕنٛز قبر روزِ ہمیشہِ تر و تازٕ۔ لیکن کوٗشِش کرو ییٚمہِ جایہِ تُلو۔ یتھ جایہِ چھِ بالکل چھِ بابرکت محفل۔ مناقب مرتضوی ہٕنٛدِس گۄڈٕنِکسٕے بابس منٛز چھِ یہِ فرمان، ہے، علی علیہ الصلوۃ والسلام سُنٛد مقام ہاوے بہٕ قرآن مجیدس منٛز۔ امیر المومنین سٕنٛز یہِ گۄڈٕنِچی رٮ۪وایت چھِ یِوان انان، دپان قرآن مجیدس منٛز یتھ یتھ جایہِ تہِ یا ایھا الذین آمنوا آمُت سمجھ چھی، یتھ یتھ ژٕ پرکھ یا ایھا الذین آمنوا، یا ایھا الذین آمنوا، یا ایھا الذین آمنوا، یہِ چھِ فقط تہٕ فقط جناب امیر المومنین۔ ژٕ کتھ جایہِ یژھان ژھانڈُن امیر المومنین علی ابن ابی طالب علیہ السلام قرآن مجیدس منٛز؟ یا أتھۍ منٛز ہا چھِ بیٚیہِ کران بیان، امیر المومنین فرمووُے ژور حصہٕ یِم اگر قرآن مجیدس کرو، ژورو حصو منٛز یُس اکھ حصہٕ چھُ، تتھ منٛز چھُ خداین پنٕنۍ احکام، پننٮ۪ن بندن خٲطرٕ احکام، حکم، نماز، روزہ، حج، خمس، زکوٰۃ، امِکۍ احکام بیان کٔرمٕتۍ۔ بیٚیِس حصس منٛز چھِن انبیان، اوصیان، اولیان یِم تذکر، واقعات لۄکٕٹۍ لۄکٕٹۍ بیان کٔرمٕتۍ۔ بیٚیِس حصس منٛز چھِن فضائل امیر المومنین علی ابن ابی طالب علیہ السلام بیان کٔرمٕتۍ، یا فضائل امیر المومنین ژوٗرمِس حصس منٛز چھِن تِم آسان تتھ منٛز فقط تہٕ فقط کم؟ تِمن یِمن بغض امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام چھِ، یِمن یِمن تہِ محبت اہل البیتس علاوٕ برخلاف بیٚیہِ سُنٛد، بیٚیہِ سُنٛد، بیٚیہِ سُنٛد، بیٚیہِ سُنٛد یُس محبت تِہنٛدٮ۪ن دِلن منٛز چھِ، تِمن خلاف چھِ تتھ منٛز مذمت۔ تِم چھِ ژور حصہٕ قرآن مجیدس۔ یہِ رٮ۪وایت اتھ منٛز کٔرمٕژ۔ ییٚمہِ ساتن مدیٖنس منٛز حکوٗمت آیہِ تٔمۍ سٕنٛز، حکوٗمت ییٚمہِ ساتہٕ تٔمۍ سٕنٛز آیہِ، معاویہ ابن سفیان، تٔمۍ سٕنٛز حکوٗمت ییٚمہِ ساتہٕ آیہِ، تٔتھۍ دورس منٛز اوس ابن عباس بوٚڑ بارٕ محدث، بوٚڑ بارٕ تفسیٖر قرآن بیان کرن وول۔ مناقب مرتضوی، یہِ چھُ سُہ کِتابہِ ہُنٛد حوالہٕ۔ ییٚمہِ ساتہٕ أمِس آو سوال کرنہٕ، ییٚمہِ ساتہٕ یِہوٚے حاکم کوٚت آو مدیٖنس منٛز، دوٚپہس، یِم أمِس پنٕنۍ چیلہٕ ٲسۍ اَتہِ پننہِ طرفہٕ أمۍ تھٲومٕتۍ، تِم آیہِ اور مدیٖنس منٛز، آو یہِ حُکمران آو مدیٖنس منٛز، تہٕ اَمہِ پتہٕ ووٚنُن، چوٗنٛکہِ یَتھ منٛز چھِ آسان واریاہن چیٖزن اَسہِ تھوڑا یہِ ریسٹرکشن تہِ پٮ۪وان آسان۔ یہِ مدیٖنس منٛز یُتھُے یہِ آو، أمۍ ووٚن أمِس، دوٚپنس، ہے، یِم أمِس چیلہٕ ٲسۍ تَتہِ تھٲومٕتۍ، دوٚپنس، ہے، ژےٚ یُس ابن عباس تھوٚومُت چھُے، دوٚپمَس، آ، ابن عباسس کیٛاہ چھُ ووٚنمُت؟ پیغمبرن چھُ أمِس متعلق فرمومُت، یہِ چھُ مفسر قرآن، تفسیر قرآن زانن وول۔ أمی پیغمبرس نِش سارے روایژ بوز، أمِس کھۄتہٕ تھوٚد چھُنہٕ تفسیر قرآنس منٛز کٕہٕنۍ۔ مگر اے معاویہ، مگر اکھ چیٖز چھُ، یہِ چھُ لُکن جمع کٔرِتھ تفسیر قرآنس سۭتۍ سۭتۍ فضائل امیر المومنین۔ یُتُے اوس وَنُن تہٕ ناو۔ دوٚپمَس، أنِوُن بُلٲیِتھ۔ ییٚلہِ اوٚنُکھ بُلٲیِتھ، أمِس کوٚرُکھ سوال۔ وَن حظ۔ دَپان، ژٕ چھُکھ فضائل امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام بیان کران۔ ژٕ چھُکھ فضائل امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام اَتھ ممبرس پٮ۪ٹھ بیان۔ بہٕ کَتھ جایہِ چھُس فضائل امیر المومنین بیان کران؟ بہٕ چھُس فقط تفسیر کران۔ قرآن مجید چھِ تیٖژاہ آیات چھِ تِم، یِمن اگر نہٕ بہٕ امیر المومنین سُنٛد تذکر کرٕ، آیات ہُنٛد حق گژھِ نہٕ ادا۔ قرآن مجید چھِ منٛز، حدیثن منٛز چھِ آمُت، اگر آیات کانٛہہ ادلہٕ بدل تفسیر کرِ، زن بوٚرُن تٮ۪نٛگل، سُہ تٮ۪نٛگل نار زن بوٚرُن پننِس شِکمس منٛز۔ ژےٚ چھُے نا یہِ بوٗزمُت؟ دوٚپُس، آ، مےٚ چھُ پیغمبرس نِش بوٗزمُت یہِ۔ دوٚپمَس، تیٚلہِ کیٛاہ؟ دوٚپمَس، ژےٚ کیٛاہ ضروٗری چھے ژٕ پرکھ سۄے آیات یَتھ منٛز فضائل امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام؟ دوٚپمَس، اے حاکم، مگر کِتھ پٲٹھۍ؟ بہٕ ییٚلہِ آیت پران چھُس، یا ییٚمہِ ساتہٕ بہٕ قرآن مجیدٕچ اکھ آیات پران چھُس، یۄس زن ہتہٕ بد لچھِ بد آیات چھِ، عم یتساءلون عن النبأ العظیم، یُتھُے بہٕ یہِ آیت پران چھُس، مےٚ وَن تہٕ نبأ العظیمُک تفسیر کیٛاہ کرٕ بہٕ بیان؟ دوٚپنَس، بے شک ابن عباس، یہِ آیت چھِ، نبأ العظیم چھِ جناب امیر المومنین علی ابن ابی طالب۔ مگر ضروٗرت کیٛاہ، ژٕ کیٛازِ چھُکھ یِہوٚے آیت بیان کران؟ دوٚپمَس، ہے حاکم، ییٚمہِ ساتہٕ تہِ بہٕ پران چھُس، الیوم اکملت لکم دینکم واتممت علیکم نعمتی، مےٚ ییٚمہِ ساتہٕ اَمہِ آیات ہُنٛد تذکر کران، تفسیر کران چھُ، مےٚ چھُنا وَنُن فضائل امیر المومنین علی ابن ابی طالب علیہ السلام؟ یہِ کیٛاہ چھِ ضروٗری؟ 6600 آیتے چھِ یِم، ییٖژاہ آیاتے چھِ، ژٕ کیٛاہ چھُکھ یِہوٚے آیات؟ دوٚپمَس، ہے، مگر ییٚمہِ ساتہٕ بہٕ پران چھُس، ومن الناس من یشری نفسہ ابتغاء مرضات اللہ واللہ رؤوف بالعباد۔ ییٚمہِ ساتہٕ بہٕ یہِ آیات پران چھُس، دوٚپمَس، مےٚ وَن تہٕ بہٕ کِتھ پٲٹھۍ کرٕ اَمِچ تفسیر، یوٚت کال نہٕ بہٕ امیر المومنین سُنٛد ناو ہٮ۪مہٕ۔ یہِ ابن عباس چھِ اکھ اکھ آیت ونان، انما یرید اللہ لیذہب عنکم الرجس اہل البیت ویطہرکم تطہیرا۔ ییٚمہِ ساتہٕ یہِ آیت بہٕ پرٕ، مےٚ ووٚن، بہٕ کِتھ پٲٹھۍ کرٕ توضیح، بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ اَتھ تشریح کٔرِتھ امیر المومنین سٕنٛدۍ فضائل وننہٕ ورٲے؟ دوٚپنَس، اے حاکم، ییٚمہِ ساتہٕ دوٚپنَس، ژےٚ کیٛاہ ضروٗری چھے وۄنۍ یِہوٚے آیت پرٕنۍ؟ ژٕ پر بدل آیت۔ ییٚمہِ ساتہٕ أمۍ بیٛاکھ آیت پوٚر، یا ایھا الرسول بلغ ما انزل الیک من ربک وان لم تفعل فما بلغت رسالتہ۔ یا ییٚمہِ ساتہٕ پوٚرُم اہدنا الصراط المستقیم، دوٚپنَس، مےٚ وَن، بہٕ کِتھ پٲٹھۍ کرٕ صراط المستقیمٕچ وضاحت؟ اکھ اکھ آیت گوٚو ابن عباس پران، اکھ اکھ آیت گوٚو پران۔ دوٚپنَس ٲخرس أمۍ حاکمن، دوٚپنَس، اے گژھ پر آیات قرآن مجیدٕچ، اذا زلزلت الارض۔ اللهم صل على محمد وآل محمد۔ دوٚپنَس، اے حاکم، مگر کِتھ پٲٹھۍ، ژےٚ چھے نا اَمِچ فضیلت بوٗزمُت؟ یہِ کیٛاہ چھِ امیر المومنین سٕنٛز فضیلت بیان کران؟ دوٚپنَس، عجب، یہِ کِتھ پٲٹھۍ چھِ فضیلت امیر المومنین؟ زٔمیٖن یِیہِ، زٔمیٖنَس گژھِ زلزلہٕ۔ دوٚپنَس، ژےٚ چھُے نا بوٗزمُت پیغمبر سٕنٛدِ نیرنہٕ پتہٕ اکھ ؤری بعد ییٚلہِ مدیٖنَس منٛز بِنیُل آو، زلزلہٕ آو، ییٚلہِ زلزلہٕ آو، زٔمیٖن ٲس نہٕ قرار ہٮ۪وان کِہیٖنۍ۔ لُکھ گٔے فریاد امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامس، دوٚپُس، یا علی علیہ السلام، زٔمیٖن نہ حظ چھَنہٕ قرار ہٮ۪وان کِہیٖنۍ۔ امیر المومنینن نیوٗ تشریف گرِ نٮ۪بر، اَمہِ پتن گوٚو زٔمیٖنس پٮ۪ٹھ بیوٗٹھ، پوٚرُن بسم اللہ الرحمن الرحیم، اذا زلزلت الارض زلزالہا۔ اے زٔمیٖن، ابو تراب چھی حکم دِوان قرار ہٮ۪تھ۔ اللهم صل على محمد وآل محمد۔ خداین فرمونُے، بہٕ اَنے زٔمیٖنس زلزلہٕ، بہٕ ہِلراونَے، مگر اتھ زٔمیٖنس تہِ آرام دِنہٕ وول چھُ جناب امیر۔ اللهم صل على محمد وآل۔ ژٕ بہٕ ہٮ۪ہن امیر المومنین قرآن نِشن الگ کرُن، جدا کرُن، یہِ گژھی نہٕ الگ کِہیٖنۍ۔ کیٛازِ ٹٲٹھۍ نبیَن فرمووُے، العلی مع القرآن والقرآن مع العلی۔ اللهم صل على محمد۔ توے فرموو مصنفن، کون مناقب مرتضوی پران؟ او، ییٚلہِ ژٕ یہِ مناقب مرتضوی پرکھ، یہِ پٔرِتھ ہا تُلکھ ژٕ گرٛز صلواتن ہُنٛد۔ کیازِ؟ اکھ صلوات یتھ مجلس منٛز سوزن متعلق فرماوان جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم، ییٚمہِ ساتہٕ معراجس کھوٚت، اتہِ وٕچھن ملکن ہٕنٛز اکھ جماعت، سٲری ملک پننِس پننِس کارس سۭتۍ آوٕرۍ۔ ییٚمہِ ساتہٕ أکِس ملکس نِش گوٚو، سٲری چھِ واتان تعظیمس سلام سوزان جناب رسول اللہ صلی اللہ علیہ وسلم۔ سلامہِ پتہٕ چھِ ونان، سٲنِس امیر المومنین علی ابن ابی طالب علیہ السلامس ؤنۍ زِ سلام، ؤنۍ زِ تٔمِس سانہِ طرفہٕ، تحیت ؤنۍ زِ تٔمِس سانہِ طرفہٕ۔ مگر دپان أکِس ملکس نزدیٖک ییٚلہِ گوٚو، أمِس وٕچھُکھ أچھن نوٗرٕ سۭتۍ پٮ۪ٹھٕ مانٛد ہیوٗ پیوٚمُت۔ چشمس ییٚمہِ ساتہٕ کانٛہہ نوٗرس مُسلسل آفتابس نظر ہٮ۪کہِ آسان، پتہٕ نہٕ ہٮ۪کان بیٛاکھ پرزنٲیِتھ کِہیٖنۍ۔ ییٚمہِ ساتہٕ مُسلسل ترٛاوو آفتابس نظر یا آفتابس منٛز کٲم آسو کران، پتہٕ آسو اندر کُن، پتہٕ نہٕ ہٮ۪کان پرزنٲیِتھ بیٛاکھ کِہیٖنۍ۔ یہِ چھِ أچھن چھُ گژھان یہِ۔ دپان أمِس ملٲیکسن، أمِس نِش ییٚلہِ گوٚو جناب رسول اللہ صلی اللہ علیہ وسلم، یہِ ووٚتھ نہٕ تعظیمس جلدی تھوٚد کِہیٖنۍ۔ یُتھُے یہِ ملٲیک تعظیمس ووٚتھ نہٕ کِہیٖنۍ، جبرائیل امیٖنن دیُتنس اِشارٕ، تھوٚد ووٚتھ رسول خدا صلی اللہ علیہ وسلم، یہِ گوٚو تعظیمس۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، سلام۔ اَمہِ پتہٕ ووٚننس، چوٗنٛکہِ مےٚ گٔے وۄنۍ ذرا تعجیل تُہنٛدِس تعظیمس منٛز، بہٕ ووٚتھُس نہٕ جلدی کِہیٖنۍ، سُستی کٔرٕم تُہنٛدِس تھوٚد تعظیمس منٛز وۄتھنہٕ باپتھ۔ لیکن یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس یژھان وۄنۍ اَتھ تعظیمس منٛز ژیر گژھنہٕ باپتھ، بہٕ چھُس یژھان تۄہہِ اَتھ بدلہٕ کینٛہہ دیُن۔ دوٚپمَس، کیٛاہ دِ؟ دوٚپمَس، مےٚ حظ چھِ 2000 ؤرِین زٕ رکعت نٮ۪ماز پٔرمٕژ۔ تَتہِ 2000 ؤری۔ وٕچھ، کُس کُس جوان گژھِ ہُشار، کُس کُس جوان گژھِ یہِ بوٗزِتھ ہُشار۔ مےٚ حظ چھِ 2000 ؤرِین فقط زٕ رکعت نٮ۪مازٕ پرِمژٕ۔ 5000 ؤرِین حظ کوٚرُم قیام، 5000 ؤرِین حظ کوٚرُم رکوع، 5000 ؤرِین حظ کوٚرُم سجدٕ۔ یِم چھِ ملٲیکہٕ سٕنٛز نٮ۪ماز، یِم آسہِ سٲنۍ نٮ۪ماز۔ أنٛدرٕ چھِ ہُم چیٖز تہِ یاد، ہُہ چیٖز تہِ یاد، ہُہ فریاد تہِ یاد، ہُہ چیٖز تہِ یاد، ہُہ دُنیا تہِ یاد، یہِ چیٖز تہِ یاد۔ ملٲیکہٕ سٕنٛز یہِ کۭژاہ خلوٗص دار نٮ۪ماز چھِ نا، قربتاً الی اللہ۔ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ چھُسو یہِ تۄہہِ بخشان یِم زٕ رکعت۔ مےٚ چھَنہٕ ضوٚرَتھ۔ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، تُہنٛدِس اُمتس منٛز یِم گۄناہ گار نفر آسن، یِم اُمتی آسن چٲنۍ، تِہنٛدِ خٲطرٕ تِمن حظ لگن بکار۔ دوٚپنَس، تِمن چھَنہٕ ضروٗرت کینٛہہ۔ اے ملائک، تِمن چھُ مےٚ اَمہِ کھۄتہٕ اکھ قۭمتی چیٖزا دیُتمُت۔ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، کُس چیٖزا چھُو تۄہہِ یِمن دیُتمُت؟ دوٚپنَس، تِم ییٚلہِ کُنہِ جایہِ سَمن، تَتھ جایہِ محمد و آلِ محمدن ہُنٛد تذکر گژھِ، پتہٕ سوزن تِم محمد و آلِ محمدن پٮ۪ٹھ صلوات۔ تِم صلوات سوزنس سۭتی چھِ تِہنٛدِس نامۂ اعمالس منٛز یِمن چانٮ۪ن دۄن رکعتن، یِم ژےٚ 2000 ؤرین پرٮ۪تھ، تمہِ کھۄتہٕ افضل ثواب میلان۔ اللهم صل على محمد وآل محمد۔ اور عزیزو، معرفت چھِ رسول خدا صلی اللہ علیہ وسلم، اہل البیتن ہٕنٛز سمجھ ضروٗری۔ اہل البیت سمجھُن، 250 ؤری یۄس اہل البیتو حکوٗمت کٔر، سُہ سمجھِنۍ۔ حضرت زہرا سلام اللہ سٕنٛدۍ تِم 18 ؤری سمجھِنۍ۔ یِمن 18 ؤرین متعلق بار بار چھُ یہِ فرماوان، یِمن 18 ؤرین متعلق امام زمانن فرموو۔ تھٔکِو ما حظ؟ اگر تھٔکِو، تیٚلہِ پٔرِو اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ کون مناقب مرتضوی چھُو پرانو، تُلِو گرٛز صلواتس۔ اکھ أکِس سبقت کرانو، نہ بٕے پر بڑِ، بٕے پر بڑِ، بٕے پر بڑِ یہِ صلوات۔ کیازِ؟ سبقت چھنا کرٕنۍ، یِتھ پٲٹھۍ قرآن مجیدن فرموو، السابقون السابقون، پٔرِو حظ۔ اولئک المقربون۔ سورہ واقعہٕچ آیت چھِ، گژھِ قرآن یِتھ پٲٹھۍ آسٕنۍ، یِم آیات گژھن کم سے کم یِم یاد آسٕنۍ امیر المومنین سٕنٛدِ شانس منٛز۔ السابقون السابقون اولئک المقربون، ییٚمۍ ییٚمۍ تہِ سبقت کٔر، برونٛہہ برونٛہہ ژوٚل، صلوات پر بہٕ بڑِ، نماز پر بہٕ برونٛہہ برونٛہہ، گۄڈٕنِکِس صفس منٛز بیٚہمہٕ بہٕ۔ یُس اتھ منٛز سبقت کرِ، واتہِ درجاتس۔ کتھ درجاتس؟ یُس سبقت کرِ صلوات پرنس منٛز، محمد و آلِ محمدن پٮ۪ٹھ درود سوزنس منٛز، نماز، باقین چیٖزن منٛز، سُہ واتہِ درجاتس۔ درجہٕ کیٛاہ آسہِ تٔمِس؟ سُہ آسہِ پگاہ محشوٗر امام علی علیہ الصلوۃ والسلام سٕنٛدٮ۪ن صحابین سۭتۍ۔ بہٕ چھُس پتہٕ أمۍ جوانن بیٛاکھ شوق، أمۍ مصنفن، اللہ تعالیٰ سٕنٛدِس رحمت تہٕ مغفرت، یہِ شعر لیکھُن، یُس یہِ امیر المومنین سٕنٛدِ مدح لیکھان چھُ۔ أمۍ کوٚرمُت اکھ حدیث یاد، یتھ جایہِ تذکر دیُتمُت۔ کرے کانٛہہ تصنیف شاہ سٕنٛدِ مدحُک بیتا، شاہ سٕنٛدِ مدحُک بیتا۔ دِنس بدل بیتس بیتا جنتُک۔ بيدا. اللهم صل على محمد وآل محمد۔ اَتہِ چھِ اکثر ذاکرین بزرگ حضرات تھوڑا غلطی کران پرنس منٛز۔ یِم چھِ زٕ بیت اتھ منٛز آمٕتۍ، ترٛےٚ بیت چھِ۔ کرے کانٛہہ تصنیف شاہ سٕنٛدِ مدحُک بیتا، دِنس بدل بیتس جنتُک بیتا۔ عربیس منٛز چھِ ونان بیت گرس، یتھ چھِ یِم زٕ لفظ أنۍمٕتۍ۔ فارسیس منٛز چھِ بیت ونان شعرس، شعر کِس أکِس مصرس۔ کرے کانٛہہ تصنیف، گۄڈٕ چھُ وَنُن فارسی، کرے کانٛہہ تصنیف شاہ سٕنٛدِ مدحُک بیتا۔ اگر امیر المومنین سٕنٛدِس شانس منٛز کانٛہہ اکھ شعر مصر لیکھِ، أمِس دِن اتھ شعر مصرس بدلہٕ جنتُک بیتا، جنتس منٛز اکھ محل۔ اللهم صل على محمد وآل محمد۔ یُس امیر المومنین سُنٛد مدح پرِ۔ امام جعفر صادق علیہ الصلوۃ والسلام فرمان، اعتکافس کوٗتاہ مُشکل پٮ۪وان روزُن، اعتکافس منٛز روزُن، تتہِ نماز پرُن، روزٕ تھاوُن، بالکل قرآن مجید پرُن، کۭژاہ سختی آسان تتھ منٛز، پتہٕ تتھ واریاہ ثواب تہٕ اجر میلان۔ فرمووُکھ، اگر کانٛہہ اکہِ لٹہِ نعرۂ حیدریُک جواب یا علی دِیہِ، 6 رٮ۪تن ہٕنٛدِ اعتکاف کھۄتہٕ چھُس افضل۔ اللهم صل على محمد وآل محمد۔ سختیو منٛز اکھ سختی۔ پروردگار عالمین کٔرِن سون یہِ پرُن سمُن قبوٗل۔ آمین۔ لیکن یُس یہِ محب آسان چھُ، واریاہ سختی چھِ یہِ دُنیاہَس منٛز تُلان۔ قبرِ ہٕنٛدِس عذابس متعلق یُس امان منٛگان اہل البیت، دعا منٛگان، یو، کیٛاہ چھُ سخت عذاب۔ ییٚمہِ دُنیا نیرنُک کیٛاہ چھُ سخت عذاب۔ ییٚمہِ دُنیا منٛز نیرنُک وقت کیٛاہ چھُ واریاہ، واریاہ کرٛیوٗٹھ آسان۔ ییٚمہِ ساتہٕ اِنسانَس حضرت عزرائیل برٛونٛہہ کُن یِوان، یہِ چھُ کرٛیوٗٹھ وقت آسان۔ تَمہِ ساتہٕ یہِ سرٛانہٕ تختہٕ پٮ۪ٹھ چھِس ترٛاوان، سرٛانہٕ تختَس پٮ۪ٹھ ترٛاوان، کرٛٮ۪کھ چھِ آسان یہِ دِوان۔ کرٛٮ۪کھ چھِ آسان دِوان، مگر بوزان چھِنہٕ آسان کٕہٕنۍ۔ ہے، مےٚ چھُ یِمَن أڈجَن اُستخانَن سوٗر گوٚمُت۔ مےٚ چھُ یِمَن اُستخانَن سوٗر، مےٚ پھِرتو وارٕ وارٕ لَرِ۔ مےٚ چھُ دَگ یَتھ پانَس، مےٚ پھِرتو وارٕ وارٕ لَرِ۔ لیکن اَتھ جایہِ چھُ فرمومُت امام حسین علیہ السلام، اہل البیت، ہے، ما ژٕ مہ ہٮ۪کھ اَتھ جایہِ، اَمہِ جایہِ ہُنٛد خوف مہ ہےٚ ژٕ کِہیٖنۍ۔ اگر ژٕ اَتھ جایہِ منٛز آرام چھُکھ یَژھان ژھانٛڈُن، تیٚلہِ کر کٲم، امام حسین علیہ الصلوۃ والسلامس وات۔ کیٛازِ یُتھُے ژٕ امام حسین نہِ ناوٕ اوٚش قطرٕ ترٛاوان چھُکھ، امام حسین علیہ الصلوۃ والسلام چھُ ییٚمہِ دُنیا نیرنہٕ پتے چانٮ۪ن یِمن سختین منٛز آسٲنی لاگو کرٕنۍ۔ گۄسال آسنم آب ترٛاوُن۔ ییٚمہِ ساتہٕ أمِس لرِ لرِ آسان نا پھِران، یہِ چھِ آسان دگ دِوان، کرٛٮ۪کہٕ دِوان، یا مےٚ چھِ دگ۔ مگر امام حسین علیہ الصلوۃ والسلام چھُس تورٕ ندا دِوان، چوٗنٛکہِ امام حسین چھُس آسان مواد اے دوستدار، چانہِ خٲطرٕ چھُ دُنیاہَس منٛز سرمایہِ جمع تھوٚومُت کٔرِتھ۔ اگر اَتھ دَگہِ دوا چھُو یَژھان ژھانٛڈُن، مُصنِفَن، یِمَن نَیو مُصنِفو چھُ اَتھ منٛز بیان کوٚرمُت۔ چھُکھ اَتھ دَگہِ دوا ژھانٛڈان۔ تیٚلہِ کیٛاہ کَرَکھ، تیٚلہِ کیٛاہ کَرَکھ؟ تیٚلہِ وات امام حسینس، تیٚلہِ وات امام حسین۔ یژھان آسٲنی گژھِ مےٚ اَمہِ ساتہٕ واتُن، امیر المومنین سٕنٛدۍ فرزند گژھن مےٚ شانس پٮ۪ٹھ واتٕنۍ۔ چھُکھے اَتھ دَگہِ دوا۔ تیٚلہِ وات یتھ جایہِ کرٕ بہٕ جوانن ہٕنٛدِ تذکرٕ خٲطرٕ یہِ روایت بیان۔ دپان راوی روایت کران، دپان اکہِ دۄہ اوس اکھ شخصا، جوان اوس، ییٚمہِ دُنیا درٛاو، أمِس ٲس کُنی موج ٲسٕس، أمِس اوس ماجی کُن اولاد۔ دپان یُتھُے یہِ اولاد ییٚمہِ دُنیا درٛاوُس، محرم اوس واریاہ نزدیٖکن۔ دٔہِم عاشورہ، یہِ اوس، عاشورہ اوس نزدیٖک۔ أمۍ کیٛاہ کوٚر؟ أمۍ دوٚپ، بہٕ واتہٕ نہٕ پننِس فرزندس کِہیٖنۍ، بہٕ واتہٕ نہٕ أمِس کِہیٖنۍ، یوٚتام نہٕ بہٕ دٔہِم بڑاو، امام حسین علیہ الصلوۃ والسلامس واتہٕ، توٚتام واتہٕ نہٕ بہٕ أمِس کِہیٖنۍ۔ بس دفن کوٚرُن، اَتھ قبرِ ہنا تھٲونَس بنٲیِتھ، درٛاے پانس۔ مگر ییٚلہِ دٔہِم مۄکلیو، کٔہِم مۄکلیو، کٔہِمہِ دۄہ شامس اورٕ پکان، ییٚمہِ ساتہٕ آیہِ شامِ غریٖب آیہِ یہِ پٔرِتھ، ییٚمہِ ساتہٕ یہِ شامِ غریٖب درد مصائب پٔرِتھ آیہِ اَتھ قبرِ نزدیٖک وٲژ۔ ییٚلہِ دوٗرِ اَتھ قبرِ نظرہ ترٲوٕن نہٕ، جوان نیٚچوٗ چھُ موٚمُت، جوان نیٚچوٗ چھُ ییٚمہِ دُنیا درٛامُت۔ دوٚپُن، بہٕ وَدٕ نہٕ أمِس، بہٕ وَدٕ علی اکبرس، امام حسینس علی اکبرس، بہٕ وَدٕ شہزادے قاسمس، مےٚ چھُ امام حسینس جناب زہرا سٕنٛدِس فرزندس وَدُن۔ دَپان ییٚلہِ واپس آیہِ نا، دوٗرِ ترٲوٕن نظرہ، اما ییٚلہِ دوٗرِ نظر ترٲوٕن، اَتھ پٮ۪ٹھ وٕچھُن یہِ بیٖبا وَدان بَڑِ بَڑِ۔ تہٕ لطف چھُ ییٚمہِ دٲرِمٕکۍ بساطت اَسہِ میلان۔ دَپان ییٚلہِ دوٗرِ ترٲوٕن نا نظر، اَتہِ وٕچھُن بیٖبا۔ دوٚپُن، خۄدایا، أمِس میٲنِس فرزندس نَے دُنیاہس منٛز کٕہٕنۍ بیٚیہِ مےٚ ورٲے۔ أمۍ سٕنٛزِ قبرِ پٮ۪ٹھ کۄس یہِ بیٖبا آمٕژ؟ ییٚلہِ نزدیٖک گٔے، نزدیٖک گٔے، أمِس بیٖبہِ کوٚرُن سوال، دوٚپنَس، بیٖبۍ، تُہۍ ؤنۍتو، تُہۍ کٕم؟ تُہۍ کیٛاہ وٲتِو میٲنِس فرزندس؟ دوٚپنَس، اے بیٖبۍ، کیٛاہ وَنَے؟ ژٕ ٲسٕکھ میٲنِس فرزندس وَدنہِ۔ مےٚ کَتہِ روزِ ہا قرار؟ بہٕ وَدٕ نا چٲنِس فرزندس، بہٕ یِمہٕ نا چٲنِس اَتھ دۄکھس، چٲنِس مُصیٖبتس منٛز بکار۔ بہٕ وٲژسَے پانہٕ حضرت زہرا، چٲنِس فرزندس وَدنہِ، ژےٚ تھوٚوُتھ پننِس جوان فرزندس وَدنَے۔ توے حضرت زہرا سلام اللہ سٕنٛدِ وساطت سۭتۍ مُشکِل تہِ گژھن آسان۔ سٲری ؤنِو وَدان وَدان۔ چھُکھے اَتھ دَگہِ دوا۔ تیٚلہِ وَد۔ کس کس تمنا بہٕ ترٛاوہا امام حسینس اولادس تٔتی باغ۔ کُس کُس دپان بہٕ گژھٕ زیارتس؟ چھُکھ ہٲے اتھ دگہِ دوا۔ أکِس أکِس سوالس کرٕ بہٕ آلو۔ یہِ نہ امام حسین انن سُہ یاد، سُہ عاشورُک دۄہ انن یاد، امام حسین علیہ الصلوۃ والسلام سٕنٛدۍ مُصیبت انن یاد۔ چھُ وٲے اتھ دگہِ دوا۔ ییٚمِس امام حسین علیہ الصلوۃ والسلامس ودو، ییٚمِس امام حسین علیہ الصلوۃ والسلامس ییٚلہِ سٲری یارٕ یاور نیران گٔیہِ، مےٚ دیٖزیو معٲفی، بہٕ چھُس کتھ کران از منٛزٕ منٛزٕ۔ دپان ییٚمہِ ساتہٕ امام حسین علیہ الصلوۃ والسلامس سٲری نیران درٛایہِ، امام حسینن کٔرۍ سٲری سوار۔ دپان مگر وۄنۍ ییٚلہِ امام حسین علیہ الصلوۃ والسلامس پانس وٲرۍ، امہِ ساتہٕ کیٛاہ اوس امام حسین علیہ الصلوۃ والسلام؟ اوسُس نہٕ زیٖن رٹنس سوٗم غلاما روٗدمُت کانٛہہ غلام۔ مگر ییٚلہِ نہٕ کٕہٕنۍ غلام اوس روٗدمُت، دپان پتہٕ پتہٕ گوس ندا بایا، ولا زینب لٔجیا قربان، بایا زینب لٔجیا قربان، ولا بہٕ کرتھ ژٕ سوار۔ دپان کِتھ پٲٹھۍ آیہِ جناب زینب سلام اللہ علیہا؟ ادٕ درٛایہِ ژھایہِ ژھایہِ۔ بے قرار اتھ درٛاے ژھایہِ۔ جوانو، یہِ چھِ تنہٲیی امام حسین علیہ الصلوۃ والسلام۔ أمِس سٲری یارٕ یاور ٲسۍ۔ جناب زینب یۄس امیر ٲس صُبحٲے، مگر وۄنۍ چھِ غریبت کِس عالمس منٛز۔ اَمہِ ساتہٕ ٲس صُبحٲے بہار اتھ گلشنِ نبوتس، مگر وٕنکیٚنس کیٛاہ چھِ امام حسین تنہٲیی منٛز صدا دِوان۔ جناب زینب درٛایس پتہٕ پتہٕ، أکِس أکِس جوانس کر باو، اتھ درٛاے ژھایہِ۔ واے بُرا طریٖقہ زینب لٔجی ناوس۔ اتھ درٛاے ژھایہِ۔ أمِس امام حسین علیہ الصلوۃ والسلام سٕنٛز تنہٲیی ودکھ۔ امام حسینس اوس نہٕ اکھ زیٖن رٹہٕ سُنٛد غلام تہِ روٗدمُت کِہیٖنۍ۔ مگر ییٚمہِ ساتہٕ جناب زینب تہِ آسہِ نا درٛامٕژ، جناب زینبس کیُتھ احساس آسہِ گوٚمُت۔ ادٕ درٛایہِ ژھایہِ۔ مصنفن بیٛاکھ تذکرٕ کوٚرمُت، مےٚ دیٖزیو معٲفی، کُس تذکرٕ؟ کربلہُک تذکرٕ۔ گوٚو یہِ قصہٕ کربلہٕکۍ ذٲکرو بے حساب، ووتُکھ نہٕ زانٛہہ تمام مفصل اکھ ظُلم۔ کُس ظُلما اوس أکۍ زٲیرن، سخ رٮ۪وایت أکۍ عٲلمن صاحبِ ہوشن۔ اوس أکۍ زٲیرن کربلا کوٚرمُت مُقامہ۔ ییٚلہِ أمۍ مُقامہ أکِس أکِس زٲیرس کربلا، رس رس ؤنۍزیو۔ بس بہٕ کرٕ مۄختصر، رس رس ؤنۍزیو۔ کیٛاہ اوس أمۍ کوٚرمُت؟ اوس أکۍ زٲیرن کربلا کوٚرمُت مُقامہ۔ دوٚپُن، نیرٕ نہٕ توٚتام، یوٚتام نہٕ آگہٕ پنُن خٲب وٕچھ۔ مگر ییٚلہِ خوابس منٛز کیٛاہ وٕچھن؟ کِتھ پٲٹھۍ اوس امام حسین علیہ الصلوۃ والسلام خوابس منٛز برونٛہہ کنہِ ظٲہِر؟ کریاس قبرِ منٛز ظہورا نورا ظہورا۔ وٕچھنس خوٗن نیران زخمن نمایان، سر تا پایے، سر تا فقیٖرا چھا مےٚ دِیا خاک، وٕچھنس خوٗن نیران زخمن نمایان سر تا پایے۔ مگر بیٚیہِ کِتھ پٲٹھۍ وٕچھُن؟ جوٗٹھنس سرو قد کمانو۔ یا حسین، ڈیوٗٹھ نہ سرو قد۔ گوٚمُت خم کمرس گوٚمُت۔ امام حسین علیہ السلام سُنٛد سُہ ندا، الآن انکسر ظہری۔ اے میانہِ بایا، چانہِ نیرنہٕ پھُٹُم خم۔ ڈیوٗٹھ نہ سرو قد نما، یِتھ پٲٹھۍ اوس امام حسین پکان۔ ڈیوٗٹھ نہ سرو قد کمانو گام۔ کمرس گوٚمُت۔ جوانو کِتھ پٲٹھۍ، جوانو کِتھ پٲٹھۍ اوس امام حسین علیہ السلام، کِتھ پٲٹھۍ وٕچھُن؟ اوس پکان نمان، نمان، اوس پکان نمان۔ چھکا ڈیش سرورس، چھکا نمان نمان امام حسین علیہ السلام وٕچھُن پکان۔ سُہ واقعہ أنۍزیو یاد، ییٚمہِ ساتہٕ اوس نمان نمان پکان۔ رٲوی روایت کران، ییٚمہِ ساتہٕ فراتس پٮ۪ٹھ ندا گوس نا، آو میانہِ ولا با کوٚرمے زُو کوٚرمے قۄربان، سلام میٲنۍ ٲسۍ تَے۔ دپان امام حسین درٛاو تِتھ پٲٹھۍ، یِتھ پٲٹھۍ لۄکُٹ بچہِ کھۄکھٕچ چھِ۔ اوس پکان نمان، نمانو نا۔ اوس پکان نمان نمانو، چھکا ڈیشہِ سرورس۔ دپان یٲنۍ یہِ وٕچھُن، دوٚپُن پانہٕ میانہِ یہِ کیٛاہ ڈیوٗٹھُم، یہِ کِتھ پٲٹھۍ ڈیوٗٹھُم؟ آو امام حسین، بیدار گوٚو، مگر ییٚلہِ بیدار گٔژھِتھ واپس، دوٚپُن خداے زار زار چھِ ودان، تٲنۍ پیٚیَس بیٚیہِ نیٚنٛدٕر۔ آرام ییٚلہِ پیوٚس، آرامس منٛز وٕچھِن امام حسینس سٲری زخم بحال آمٕتۍ۔ لیکن یُس سر تا پا وٕچھنس نا زخم، 1950 زخم وٕچھنس نا، دپان اتہِ وٕچھنس سٲری زخم بحال آمٕتۍ۔ لیکن ژور زخم وٕچھنس تِم، یِم امام حسینس موٗجوٗد ٲسۍ۔ اکھ زخما وٕچھنس، ڈیکس وٕچھنس زخما، بیٛاکھ زخما وٕچھمٕژ، بیٚیہِ وٕچھنس رویہِ مُبارکس یہِ ضربی پھیٖرمٕژ، بیٚیہِ وٕچھنس جِگرس داغ گوٚمُت، جِگرس داغ گوٚمُت، بیٚیہِ وٕچھنس کمرس خم گوٚمُت۔ وٕچھُس گُلۍ گٔنٛڈِتھ سوال کران، آگ میانہِ، مےٚ وَنکھ نا سٲری دٲدۍ عالمے بلے، مگر یِم ژور زخم کیازِ بلے نہٕ کِہیٖنۍ؟ دوٚپنس، یہِ کیٛاہ یاد دیُتتھم زوال؟ کیٛاہ دیُتتھم یاد؟ بلا بہٕ وَنہٕ یہِ جِگر کٔمۍ ژوٚٹُم؟ یا با ژوٚٹُم جِگر۔ جوان، ییٚمہِ ساتہٕ علی اکبرن صدا دیُتُن پا، اے میانہِ بب، یا با ژوٚٹُم جِگر۔ علی اکبرن یہِ ندا، یا با ژوٚٹُم جِگر۔ تسٕنٛدِ تریشہِ۔ اکھ یہِ زخم آم سمجھ أکِس أکِس جوانس کرٕ بہٕ آلو۔ یِم رٹن امام حسینس بٲے دٲدِس تھر۔ امام حسین علیہ الصلوۃ والسلام سُنٛد سُہ بٲے دود، یتھ ڈوکہِ ڈوکہِ اوس امام حسین علیہ الصلوۃ والسلام پکان۔ دوٚپنس، آگہٕ میانہِ، تیٚلہِ ونکھ نا یہِ کمرس کیازِ چھُے خم گوٚمُت؟ یہِ کیٛاہ یاد دیُتتم زوال؟ مےٚ ہوا۔ یہِ گٔے مےٚ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ مےٚ کمرس خم گٔے امام علی سٕنٛدۍ عبا سٕنٛدۍ نیرنہٕ۔ مےٚ ہوا۔ حضرت عباس علیہ السلام کیٛاہ اوس کران تَمہِ ساتہٕ؟ کران بار۔ کران اکھ میانہِ، مےٚ وَنکھ نا یہِ ڈٮ۪کُک داغ کُس چھُے؟ مےٚ وَنکھ نا یہِ داغ کُس چھُے؟ دوٚپنَس، مُحِبہٕ، وَلہٕ بوز یہِ داغ۔ بہٕ مٲرِتھ خۭمہٕ گاہ، لوٗٹ میون خۭمہٕ گاہ۔ بہٕ مٔرِتھ لوٗٹنہِ آم خۭمہٕ گاہ۔ تَمہِ ساتہٕ زینبن کیٛاہ کوٚر؟ جناب زینب چھِ گاہے دٔچھُن، گاہے کھووُر۔ جناب زینبن کیٛاہ کوٚر؟ لارِ سۭتۍ بیٖب زینب خۭمہٕ تھمس لایَن آیے، خۭمہٕ تھمس لایَن۔ لارِ سۭتۍ آیہِ جناب زینب سلام اللہ خۭمہٕ تھمس لاینہٕ۔ مےٚ کیٛاہ چھُم تنہٕ پٮ۪ٹھ؟ تنہٕ ڈٮ۪کس چھُم خوٗن نیران، او، تنہٕ ڈٮ۪کس چھُم خوٗن۔ بیٚنہِ دیدی چھۄکھ۔ تٔمِس کیٛاہ گوٚو؟ لٔج میٛانہِ مۄکھ بٕنٛدۍ وانو، لٔج میٛانہِ مۄکھ بٕنٛدۍ۔ وُرتہِ کیٛاہ ہٮ۪کس بیٚنہِ دیدِ ہورِ۔